اورٕ واریاہ مُشکِلات تہِ سپدے۔ بِلکُل۔ تہٕ شُکُر اللہ تعالیٰ ہَس کُن، یِمو کوٚر اَسہِ واریاہ اِنشاءاللہ مدد۔ چوٗنٛکہِ وسلام۔ اَتھٮ۪ن ؤژھ یہِ کَتھ۔ ییٚتہِ نہ سا چھُ اوسمُت کانٛہہ حِسابٕے دیٖنِ اِسلامُک، نعوذ باللہ، کُنہِ قٕسمُک چھُنہٕ کِہیٖنۍ اوسمُت ییٚتہِ۔ پَتہٕ چھُ یِمو ییٚلہِ سٲل یَتھ کوٚرمُت، سٲر چھُ یَتھ کوٚرمُت سٲرسٕے کشمیٖرَس، تہٕ یِمو چھُ ییٚتہِ پَتہٕ تعلیٖم پَرنٲومٕتۍ لُکھ، کلمہٕ پَرنٲومٕتۍ، أنۍمٕتۍ برونٛٹھ کُن پنٛنیو اخلاقو سۭتۍ، پنٛنہِ اخلاقو سۭتۍ پنٛنہِ۔ مغروٗر اِنسان پتھر ترٛاو خُدی، یِم نارٕ دٔدی تِم بنے شاہ۔ یِمے نارٕ دٔدی وارٕ وارٕ دٔدی، یِم نارٕ دٔدی تِم بنے شاہ۔ یِم آسن ہمشیرے میٖر سید حسین سِمنٲوی صٲبن ہٕنٛزے، بِلکُل۔ رحمتہ اللہ تعالیٰ علیہ۔ تہٕ سٮ۪ٹھاہ پرٛانہِ قدیٖم وقتہٕ پٮ۪ٹھ اوس اَسہِ یہِ زیارت ییٚتنَس، تہٕ واریاہ وقتہٕ پٮ۪ٹھ۔ بِلکُل۔ یِم چھِ آلِ نبی، اولادِ نبی صلی اللہ علیہ وسلم، اللہ تعالیٰ سٕنٛدۍ ٹٲٹھۍ پاک مُقدس، تہٕ یِہِنٛدِ طُفیلہٕ، یِہِنٛدِ وسالتہٕ چھِ حاجت بنٛدی نیران۔ کٔشیٖر چھِ، یہِ چھِ توٲریٖخی طور چھِ یہِ بَڑٕ مشہوٗر تہٕ معروٗف یِوان ماننہٕ۔ تہٕ اَمہِ یہِ زَن کہِ لقب تہِ چھُ اَتھ پِروٲر۔ بِلکُل۔ تہٕ اَتھ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین محترم، تُہۍ چھِو وٕچھان وایس آف صوفیزم تہٕ بہٕ تُہُنٛد میزبان ساحل احمد بٹ۔ تہٕ ناظرین محترم، بالکل وٕنکیٚس چھِ أسۍ موجوٗد ژٲنٛسر کُلگام علاقس منٛز، تہٕ یُس زن تقریباً کۄلگامہِ پٮ۪ٹھ 4 یا 5 کِلوٗمیٖٹر دوٗر چھُ پٮ۪وان اکھ گام، اکھ علاقہٕ، واریاہ خوٗبصوٗرت علاقہٕ۔ تہٕ یِتھَے کٲٹھۍ باقین یِتھ کٲٹھۍ پروگرامن منٛز تُہۍ وٕچھان چھِو، یۄس زن بایوگرافی سانٮ۪ن ولی کاملیٖنن ہٕنٛز، سانٮ۪ن بُزرگن ہٕنٛز، سانٮ۪ن گُمنام شٲعرن ہٕنٛز، تِم چھِو یَتھ تۄہہِ پلیٹ فارمَس پٮ۪ٹھ ایویلیبل آسان۔ تہٕ آز چھِ أسۍ بیٚیہِ أکِس یِتھَے کٲٹھۍ أکِس لۄکٹِس علاقَس منٛز، یَتھ زَن ژٲنٛسَر چھُ ناو، یُس زَن کۄلگٲمۍ ڈِسٹرکَس منٛز چھُ پٮ۪وان۔ تہٕ ناظرین محترم، اَسہِ سۭتۍ چھِ ییٚتٮ۪ن یِم ییٚتِکۍ بسکیٖنٕے چھِ، یِم مہمان، یِمَن سۭتۍ کَرو ییٚتہِ زیارت شریٖفَس کَتھ، یۄس زَن ییٚتہِ زیارت شریٖف چھِ موٗجوٗد۔ ییٚتہِ چھِ وَننہٕ یِوان کہِ ییٚتہِ ہسا چھِ یِہٕنٛز، حضرت میٖر سید حسین سِمنانی صٲب چھِ، یِم زَن یِہٕنٛز زیارت شریٖف یعنی کہِ کۄلگامہِ ٹاونَس منٛزٕے چھِ پٮ۪وان۔ واریاہ خوٗبصوٗرت زیارت تہٕ واریاہ مشہوٗر زیارت تِہِنٛز، یۄس زَن کہِ تِہِنٛز بیٚنہِ چھِ ییٚتہِ، دَپان حظ کٔژ چھِ، ستھ چھِ تِم؟ ستھ، یِمَن زَن وَنان چھِ بیٖب صٲب۔ تہٕ یہِ چھُ ییٚتہِ ناو چھُ یہِ واریاہ مشہوٗر، یہِ بیٖب صٲب، بیٖب صٲب۔ تہٕ أتھۍ سلسلس منٛز آے أسۍ یور آز، تہٕ یِمَن مہمانَن سۭتۍ کَرو أسۍ کَتھ۔ تہٕ چلو کَرو یہِ سٹارٹ، بسم اللہ کٔرِتھ۔ السلام علیکم۔ السلام علیکم، وعلیکم السلام۔ وعلیکم السلام۔ حضرت، تُہۍ چھِو ییٚتی روزان؟ اہن حظ، آ۔ گۄڈٕنیتھ یژھو أسۍ تُہُنٛد اسمِ شریٖف زانُن۔ نوٗر دیٖن مٔلِک۔ بِلکُل حظ، تُہۍ ؤنۍ تو گۄڈٕنیتھ حظ، یُس کہِ زَن ییٚتہِ زیارت شریٖف چھِ، ییٚتہِ کۄس زیارت شریٖف چھِ موٗجوٗد حظ؟ ییٚتہِ حظ چھِ موٗجوٗد وٕنکیٚنَس جناب بیٖبا صاحبہ رحمتہ اللہ علیہ۔ بِلکُل حظ۔ تہٕ اَسہِ چھُ بوٗزمُت پرٛانٮ۪ن نِش، پرٛانہِ زبٲنۍ ہٕنٛز، تہٕ پَتہٕ آو یَتھ بورڈ تہِ کرنہٕ تی، یِم حظ چھِ أمیٖر کبیٖر صٲبَن ہٕنٛز ہمشیرٕ۔ بِلکُل، بِلکُل۔ مگر بعد از اَمہِ پَتہٕ گوٚو اَسہِ تھوڑا تھوڑا کٲنٛسہِ کٲنٛسہِ منٛز کنفیوٗز کہِ أکِس بیٚیِس مُفتیَس پرُژھ، تِمو دوٚپ نہ حظ، تِمَن ٲس اَکٕے ہمشیرٕ۔ تہٕ سَکھ ہمشیر، سۄ حظ چھِ ہِندُستانَس منٛز کَتھ تام شہرَس اَندَر۔ بِلکُل حظ۔ أسۍ پرٛژھو تِمَن تہِ، تٔمِس مُفتیَس تہِ وارٕ، تُہۍ ؤنۍتو حظ سۄ کَتٮ۪ن چھِ، کیٛاہ چھِ؟ تِمو دوٚپ نہ حظ، یِم چھِنہٕ، تہٕ أسۍ وَنہو تۄہہِ یِم کٕم صاحب چھِ، یِم کٕہٕنٛدۍ چھِ، کیٛاہ چھِ۔ وۄنۍ چھِ ییٚتٮ۪ن اَسہِ زیادٕ پَہمَتھ میٖر سید حسین سِمنانی صٲب رحمتہ اللہ علیہ، تہٕ یَس کۄلگٲمِس منٛز تشریٖف اشرف، تہٕ یِہُنٛد اولاد پاک چھِ دٔچھُن کھووُر یَتھ وِردٕ گامَن منٛز، باقین باقین جایَن۔ بِلکُل، بِلکُل حظ۔ تہٕ أسۍ چھِ وٕنکیٚن کہِ اَمہِ لحاظ کِنۍ کران کہِ یِم آسن ہمشیرے میٖر سید حسین سِمنٲوی صٲبن ہٕنٛزے، بِلکُل حظ۔ رحمتہ اللہ تعالیٰ علیہ۔ تہٕ سٮ۪ٹھاہ پرٛانہِ قدیٖم وقتہٕ پٮ۪ٹھ اوس اَسہِ یہِ زیارت ییٚتنَس، تہٕ واریاہ وقتہٕ پٮ۪ٹھ۔ اَسہِ اوس برونٛٹھ توٚتامَتھ چھِ دۄہ ژھوٚٹ گٔنٛڈِتھ، اَتھ ٲسۍ اَسہِ پٮ۪وان ؤریَس منٛز اَکہِ لَٹہِ دۄیہِ لَٹہِ نَلوُٹ دیُن حظ، رَب تھاوٕنۍ پٮ۪ٹھٕ، گاسہٕ تھاوُن، یہِ زِنہِ ہیٚڑ وِنہِ ہیٚڑ، تہٕ بیٚیہِ ٲسۍ أسۍ پَتہٕ تَتھ لِوان پیوان اَتھ یہِ ماجہِ بیٚنہِ، تہٕ اَتہِ ٲسۍ کٲشُر ژوٗنٛگۍ زالٕنۍ کینٛہہ، تہٕ یِہُنٛد عرسہِ مُبارک چھُ اِنشاء اللہ، اِنشاء اللہ الرحمن ؤریَس منٛز اَکہِ دۄہ سَپدان۔ سُہ کر چھُ آسان؟ سُہ چھُ آسان اَسہِ یہِ حظ وۄنۍ اپریلَس منٛز۔ اَسہِ اوس سُہ آسان یَپورٕے پَہمَتھ برونٛٹھٕے، تہٕ وۄنۍ نِمُت سُہ، گٔے کینٛہہ 5-10 ؤری گٔے، اپریلَس منٛز چھِ أسۍ کَران، دوٚپُکھ یہِ وَندَس حظ چھِ آسان سردی، بِلکُل۔ اَمہِ موٗجوٗب یوٚتَن۔ تہٕ 6 اپریل یَتھ کوٚر اَسہِ اِنشاء اللہ الرحمن تعمیٖر حظ تہِ یِہُس ؤریَس منٛز، تہٕ برونٛٹھِم تعمیٖر تہِ کوٚر اِنشاء اللہ الرحمن پَتہٕ اَصٕل۔ تہٕ اَتھ منٛز چھُ اَسہِ تیٚلہِ وٕچھمُت حظ برونٛٹھ شُرۍ کھیل ہٕنٛدِس مسلَس منٛز، نادٲنی ہٕنٛدِس مسلَس منٛز، اَتہِ چھُ یِہُنٛد چشمہٕ اَکھ تہِ ناگ۔ أتی موٗجوٗد أنٛدرٕ؟ موٗجوٗد أنٛدرٕ کَنۍ، آ۔ تَتھ منٛز چھُ شِشتٕر لورِ ہنا، ناگہٕ ہنا، بٔڑ صاف تہٕ پاک آبہٕ ہنا۔ تہٕ بیٚیہِ چھِ اَتھ منٛز برٛمجہِ کُج اَکھ، ژیرٕ کُج ہن اَکھ، یِم لۄکٕٹۍ لۄکٕٹۍ شُرۍ آز تہِ اَمہِ چہِ یِم ژیرٕ ویرٕ کھٮ۪وان۔ تہٕ اَمیُک یہِ چشمُک یہِ آب چھُ، بٕتھِ چھُ اَتھ دٔچھنہِ اَندَن، ہۄمہِ اَندَن سڑک، یۄس زَن ٹرانسپورٹ چھُ پَکان، تَمہِ اَپارِ پَہَم چھُ، تَتھ چھِ وَنان وٕنکیٚن نٲگِنۍ۔ دۄدٕ نٲگِنۍ، کھشٕر نٲگِنۍ، تَتھ چھُ کرٛیٖڈ حظ واریاہ۔ بِلکُل۔ تہٕ تَتٮ۪ن چھُ اَسہِ بوٗزمُت پرٛانہِ زبٲنۍ، پرٛانیو ہسا چھُ دوٚپمُت، اَسہِ چھُ یِہُنٛد دیٖدار کوٚرمُت بحالِ حیات دیٖدٕ۔ بِلکُل۔ دیٖدٕ حظ چھُ اَسہِ کوٚرمُت شام وقتن یا بعضے صُبحٕکہِ وقتن۔ بِلکُل۔ بانگہِ پتہٕ یا بانگہِ برونٛٹھ یا شام نمازِ پٮ۪ٹھ کھۄفتن کھۄفتن پٮ۪ٹھ ژیر تامَتھ۔ بِلکُل۔ تہٕ تِم ٲسۍ لُکھ تہِ پاک ذات، رٕتۍ لُکھ ٲسۍ تِم، ماجہِ بیٚنہِ تہِ، تِم بُزرگ تہِ، پوٚز۔ یِمو یہِ وُچھمُت چھُ۔ بیٚیہِ چھُ اَسہِ بوٗزمُت یِمن پرٛانٮ۪ن ہٕنٛز زبٲنہِ۔ وٕنکٮ۪ن تہِ چھُ اَسہِ انشاء اللہ الرحمن، اَسہِ چھِ انشاء اللہ الرحمن اعتقادن وٕنکٮ۪ن تہِ سُے اعتقاد تہٕ ایمان انشاء اللہ برابر۔ بیٚیہِ چھُ اَسہِ بوٗزمُت یُس اَسہِ جامع مسجد چھُ ییٚتٮ۪ن تہٕ یِمن پرٛانٮ۪ن نِش، اَتہِ پٮ۪ٹھ ہسا اوس گُرۍ سوارس پٮ۪وان گُرِ پٮ۪ٹھ بۄن وَسُن۔ نالان چپٕنۍ آسٮ۪س، بوٗٹھ آسٮ۪س، پلوڑ آسٮ۪س، سُہ اوس پٮ۪وان اَتھس کٮ۪تھ تُلُن۔ تہٕ اَتھ راسہِ لاکمہِ ٲس تھپھ کَرٕنۍ پٮ۪وان تہٕ پٮ۪وان اوسُس کھسُن پایدل۔ تہٕ اگر کانٛہہ تموک چیٚیہِ ہے، سگریٹ چیٚیہِ ہے، تہٕ اَتہِ پٮ۪ٹھ اوس نہٕ بَنان تموک وموک، سگریٹ چیوٚن ہرگز۔ بِلکُل۔ تا زیارت پتھ ترٲوِتھ واریاہ وقہِ کِس حصس منٛز، بیٚیِس گامہٕ کِس حصس منٛز۔ اَدٕ حظ، تَتھ چھِ رِنٛگہِ کٔدٕل وَنان۔ اَمہِ ہیوٚر مَرُزار ہیوٚر پھٕٹہٕ 100، 200۔ تہٕ اَتٮ۪ن اوسُس پَتہٕ پٮ۪وان بیٚیہِ مرکبانَس گُرِس پٮ۪ٹھ کھسُن، راس رَٹٕنۍ یا نالان لاگٕنۍ، یا اگر ہیٚکہِ ہا کینٛہہ سِگریٹ دام وِگریٹ دام چٮ۪تھ۔ یِم حِساب حظ چھِ اَسہِ بوٗزمٕتۍ۔ یعنی کہِ یہِ اوس تِہُنٛد احترام۔ آ، یہِ اوس یِہُنٛد احترام، یِمن اوس تھزر تہٕ بجر، یِمن لُکن منٛز اوس زبردست یِہُنٛد لول محبت ماے۔ بِلکُل حظ۔ تہٕ انشاء اللہ الرحمن، انشاء اللہ وٕنکٮ۪ن تہِ چھُ اَسہِ یہِ بوٗزمُت چھُ، اَسہِ ماجو بیٚنیو جوانو، تہٕ اَسہِ چھُ انشاء اللہ الرحمن سُے اعتقاد تہٕ سُے یَس تہٕ پَژھ انشاء اللہ کہِ اَسہِ چھِ ییٚتٮ۪ن آلِ نبی صلی اللہ۔ تَتہِ چھُ تِمن ناگن منٛز چھُ خصوٗصیت حظ، اگر کٲنٛسہِ وۄنۍ سیٚس آسہِ، اگر کٲنٛسہِ کینٛہہ تکلیٖف آسہِ، تِم داغ یِس کینٛہہ کھشُر ٲسۍ کینٛہہ تام برونٛٹھ وَنان، اگر اوٚتن یِن، از أکِس آتھوارِ یی یا ستن آتھوارن یِن، تہٕ اَتٮ۪ن تَمہِ مٔنٛزٮ۪ن پَکن کَرن، آب ترٛاون، آب چٮ۪ن، یہِ حظ یہِ سرٛان کَرن، تہٕ گرٕ تہِ نِن، تہٕ انشاء اللہ الرحمن نُہنٛدِ برکتہٕ تہٕ انشاء اللہ الرحمن شفا بنیو واریاہن، تہٕ بلن تہِ چھِ تہٕ بلے تہِ۔ تہٕ دوٗرِکۍ خلق چھِ 10 گام دوٗر، 20 گام دوٗر نِوان آبہٕ ہن چٮ۪نہٕ خٲطرٕ۔ أنٛدرٕ کَنی موٗجوٗد حظ؟ اہن نہ، سُہ چھُنہ یِہوٚے، سُہ چھُنہ دربار اَمہِ کُے، ہُہ ہُمہِ مکان بۄن پَہن۔ بِلکُل۔ آبَس۔ تہٕ اَسہِ ؤنۍتو یہِ حظ، یُس زَن ییٚمیُک تعمیٖر اوس گۄڈٕنیُک، سُہ کَمیُک تعمیٖر اوس ییٚتہِ تہٕ سُہ کَتھ ٹایمَس، تقریٖباً کَتھ ٹایمَس منٛز چھُ سُہ آمُت کَرنہٕ؟ تقریٖباً آسہِ 95، 94، 95 چھُ ییٚمہِ دۄہ اَسہِ اَتھ یہِ نوٚو تعمیٖر حظ کوٚر۔ تَتھ کوٗتاہ ٹایم اوس گوٚمُت، یُس اَتھ قدیٖم زمانُک یہِ تعمیٖر موٗجوٗد اوس، اَتھ کوٗتاہ ٹایم اوس گوٚمُت؟ لاتعداد حظ، واریاہ ؤری آسن گٔمٕتۍ۔ تۄہہِ ما چھِ پَتہ کہِ سُہ تعمیٖر یُس زَن چھُ، سُہ کَمہِ چیٖزُک اوس اَتھ کَرنہٕ آمُت؟ کٕمَن چیٖزَن ہُنٛد؟ نہ، سُہ اوس خام سیرنٕے ہُنٛد۔ تَتھ ٲس سیٚبہِ سۭتی لِیِتھ، نٮ۪برٕ أنٛدرٕ خام سیرن ہُنٛد۔ تہٕ أنٛدۍ أنٛدۍ تہِ اوس دۄہ ژوٚٹ دِتھ رَبہِ ہُنٛدُے۔ پٮ۪ٹھٕ ٲسِس پَتہٕ یہِ حظ یہِ گاسہٕ تھاوان، رَب ترٛاوان۔ بِلکُل حظ، اَسہِ ؤنۍتو یِمَن، یِم زَن ییٚتہِ بیٖبہٕ صٲب چھِ، یِہٕنٛز کینٛہہ کرامات چھِ یۄس تۄہہِ پَے چھُو؟ وٕچھِو حظ، یُتھ ہیوٗ اگر زَن یُس یِمَن سۭتۍ دَسبہٕ دور روزِ، ہر وِزِ اوٚتَن 4 دۄہہِ، 8 دۄہہِ، 10 دۄہہِ یا شَبِ جُمعہ یا جُمعہ یا ژٔنٛدٕروار حٲضری کَرِ، تہٕ اِنشاء اللہ اَسہِ چھِ اُمید تٔمِس چھِ یِم پَنٕنۍ یِم کرامٲژ ہاوان۔ بِلکُل۔ تِم چھِ ہٮ۪کان وٕچھِتھ، مگر با صلات گژھِ آسُن، با قرآن گژھِ آسُن، با حِسابَس منٛز گژھِ آسُن، پَلوہن جامہن پاک صاف، با وضوٗ، با غسل، تہٕ تٔمۍ سُنٛد دِل، تٔمۍ سٕنٛز چشم، تٔمۍ سُنٛد ٲیِن گژھِ صاف تہٕ پاک آسُن۔ تہٕ اِنشاء اللہ الرحمن بیٚیہِ یِتھٮ۪ن یِمن برونٛٹھ مےٚ ییٚتٮ۪ن واریاہن یِمن مرحلہٕ، یِم زَن تیز واریاہ برونٛٹھِم کینٛہہ مرحلہٕ ورحلہٕ ٲسۍ، تہٕ شُکر اللہ تعالیٰ ہَس کُن، خۄداے سٕنٛدِ مدتہٕ، نبی سٕنٛدِ مدتہٕ تہٕ یِہِنٛدِ وسالتہٕ سۭتۍ سپدیو اَسہِ یِہِنٛدِ سۭتۍ اِنشاء اللہ الرحمن یَتھ، بلکہِ یَتھ یِمن دۄن ترٛٮ۪ن محلن، بلکہِ سٲرسٕے گٲمۍ گامَس واریاہ احسان، واریاہ احسان بنیو، ییٚلہِ زَن چھِ جایہِ خۄدا بچٲیِن اورٕ واریاہ مُشکِلات تہِ سپدے۔ بِلکُل۔ تہٕ شُکر اللہ تعالیٰ ہَس کُن، یِمو کوٚر اَسہِ واریاہ اِنشاء اللہ مدد۔ چوٗنٛکہِ اَتھٮ۪ن ؤژھ یہِ کَتھ اَسہِ حضرت میٖر سید حسین سِمنانی صٲبٕنۍ رحمتہ اللہ۔ رحمتہ اللہ علیہ۔ تہٕ تِہِنٛز کانٛہہ کَتھا، تِہِنٛز کانٛہہ کرامات یۄس تۄہہِ یاد چھو؟ تِہِنٛز کرامات حظ چھِ، اَسہِ چھُ بوٗزمُت، تِم حظ یہِ ہسا یہِ چھِ یوٚت تشریٖف اشرف اَنان شبِ جُمعہَس اندر۔ بِلکُل۔ تہٕ تِم چھِ باب صٲب و جنت گارو سٲنۍ اَکہِ دۄہ وٕچھمٕتۍ تہِ، 3، 3:30 ہیوٗ شبِ جُمعہَس اندر۔ بِلکُل۔ تہٕ یِم درٛاے یورٕ نٮ۪مازِ پرنہِ مسجد کُن، یِمن لوٚگ بِلژُکھُے، شاید چھکھ بانگ پٔرمٕژ۔ یہِ چھِ برونٛٹھِم کتھ۔ بِلکُل۔ از برونٛٹھ 30، 35 ؤری۔ بِلکُل۔ 40 ؤری۔ پتہٕ ییٚلہِ یِم یورٕ درٛاے، یِمو کوٚر وضوٗ، یِم درٛاے برونٛٹھ کُن تہٕ اورٕ وٕچھ یِمو یِم صاحب کھسان۔ بادشاہ سید سِمنان صٲب رحمتہ اللہ علیہ، یِم ٲسۍ با حشم، با پوشاک اتھ سوٲری پٮ۪ٹھ۔ یِم وٲتۍ نزدیٖک یوٚتَن جامع مسجد تہٕ باب صٲبَن کوٚرُکھ سلام۔ تہٕ یِمن آسہٕ، اَتھ آسہٕ رۄنہِ وَزن، یہِ اوس بَڑٕ پٲرٲیِتھ تہٕ مُزین سفید پۄشاک لٲگِتھ ٲسۍ بادشاہ سِمنان صٲب دستارِ شریٖف دِتھ۔ یِمو کوٚرُکھ باب صٲبو سلام، یِمو دوٚپُکھ، "ہے ٹاٹھیا، تُہۍ کوٚت؟" اَسہِ دوٚپُس، "یہِ کیٛاہ حظ گژھٕ ہا مسجد منٛز نٮ۪ماز پَرُن؟" اچھا، نۄمن باشندن گژھِ ییٚتہِ کٮ۪ن وَنُن، ٹاٹھیا، ژےٚ چھے یہِ میٛٲنۍ نصیحت یاد، یِمن ؤنۍزیو یَتھ شبِ برٛٮ۪سوارِ منٛز ٲسۍزِہُن یہِ صاف تہٕ پاک تھاوُن، یہِ صحنِ پاک یَپٲرۍ أنٛدۍ پٔکۍ دٔچھُن کھووُر سورُے۔ تہٕ یُتھ نہٕ یَتھ غلاظت آسہِ، یُتھ نہٕ کُنہِ قٕسمُک گنٛدگی آسہِ، یُتھ نہٕ رٮ۪کھ آسہِ، تہٕ کانٛہہ چیٖز آسہِ وُلٹہٕ ریب، منحوٗس چیٖز، صاف تہٕ پاک۔ تہٕ یہِ ؤنۍزیو صُبحَس لُکَن، کیٛازِ اَسہِ چھُ پٮ۪وان یِمَن دربارَن منٛز پنٛنٮ۪ن یِمَن اولادِ پاکَن نِش واتُن۔ یعنی کہِ تِم ٲسۍ یہِ پیغام ہٮ۪تھ یور وٲتمٕتۍ کہِ یَتھ دربارَس منٛز ہسا ٲسۍزیو صفٲیی تہٕ پٲکی تھاوان۔ پٲکی تھاوان، بِلکُل، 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 بِلکُل۔ تہٕ اَسہِ ؤنۍتو، چوٗنٛکہِ یِم زَن کٔشیٖرِ ہٕنٛز یۄس تہِ توٲریٖخ چھِ، سۄ چھِ، چوٗنٛکہِ یۄس زَن اِسلامٕچ داغ ویل چھِ، سۄ چھِ یِمو، یِم زَن بُزرگ سٲنۍ ٲسۍ، ؤلی کاملین ٲسۍ، یِہِنٛدے وساطت أسۍ ییٚمہِ زَن اِسلام نِش خبردار سَپٕدمٕتۍ۔ تہٕ مطلب، أتھۍ سلسلس منٛز یُس یہِ کٔشیٖر چھِ، یہِ چھِ توٲریٖخی طور چھِ یہِ بَڑٕ مشہوٗر تہٕ معروٗف یِوان ماننہٕ۔ تہٕ اَمہِ یہِ زَن کہِ لقب تہِ چھُ اَتھ پِروٲر۔ بِلکُل۔ تہٕ اَتھ سلسلس منٛز کانٛہہ کَتھا یۄس تُہۍ وَنٕنۍ چھِو یَژھان؟ یِموٕے حظ چھُ بُزرگانِ دیٖنوٕے یوت دیٖنِ اسلام اوٚنمُت۔ بِلکُل حظ۔ توٲریٖخ چھِ وٕنکٮ۪ن یِہٕنٛز گواہ، اَسہِ چھُنہٕ یاد تہٕ یاد تہِ چھُنہٕ روزان۔ یہِ چھُ بوٚڑ اَکھ ہسٹری اَکھ آسان۔ بِلکُل حظ۔ یِم چھِ آمٕتۍ بُلبُل شاہ تُرکِستٲنی، بِلکُل، رحمتہ اللہ علیہ یور۔ پَتہٕ چھِ تِم بیٚیہِ گٔمٕتۍ واپَس، پَتہٕ چھِ آمٕتۍ بیٚیہِ یور، پَتہٕ چھِ آمٕتۍ أمیٖرِ کبیٖر صٲب رحمتہ اللہ علیہ۔ تہٕ پَتہٕ چھِ تٔرمٕتۍ یِم واپَس، تہٕ تِم چھِ تٔرمٕتۍ پَتہٕ تورٕ 700 سادات ہٮ۪تھ۔ بِلکُل حظ، بِلکُل۔ تہٕ اما پوٚز تعلیٖم دِژ یِمو یِہوٚے، جایہِ جایہِ، گامہٕ گامہٕ، جنگلن منٛز وٲتۍ یِم، بِلکُل۔ گامن منٛز وٲتۍ یِم۔ تہٕ زبردست سختی، زبردست تکلیٖف کوٚر یِمو ٹاٹھیو، بِلکُل۔ پاک ذاتو برداشت۔ تہٕ یِم ٲسۍ اَتہِ نٮ۪ماز پرناوان، ییٚتٮ۪ن یِم واتہِ ہن توٚتَن واتہِ ہن۔ نٮ۪مازِ وقت اوس واتان، یِم ٲسۍ ژٲنٛگۍ ہنس زالان، کینٛہہ مشٲلۍ ہنس زالان، نٮ۪مازِ ہن ٲسۍ پرٛاران، پران۔ نکھٕ والان، صُبحن ٲسۍ نیران بیٚیِس گامس، بیٚیِس اَنٛدس، بیٚیِس اَنٛدس۔ تہٕ پتہٕ ییٚتہِ اوسمُت چھُ تتھ وقتس منٛز، ہسٹری چھِ گواہ وٕنکٮ۪ن یا بوٗزمُت چھُ، ییٚتہِ ہسا چھُ اوسمُت کُفرُک گڑھ۔ بِلکُل۔ ییٚتہِ نسا چھُ اوسمُت کانٛہہ حسابٕے دیٖنِ اسلامُک، نعوذ باللہ، کُنہِ قٕسمُک چھُنہٕ کِہیٖنۍ اوسمُت ییٚتہِ۔ پتہٕ چھِ یِمو ییٚلہِ سٲل یَتھ کوٚرمُت، سٲر چھُ یَتھ کوٚرمُت سٲرسٕے کشمیٖرس، تہٕ یِمو چھُ ییٚتہِ پتہٕ تعلیٖم پرنٲومٕتۍ لُکھ، کلمہٕ پرنٲومٕتۍ، أنۍمٕتۍ برونٛٹھ کُن پننیو اخلاقو سۭتۍ، پننہِ اخلاقو سۭتۍ، پننیو نرمیو سۭتۍ۔ تہٕ یِمو دیُت پتہٕ جایہِ جایہِ، گامہٕ گامہٕ، شہرٕ شہرٕ گام تعلیٖمِ درس، درسِ قرآن، درسِ حدیث۔ تہٕ پتہٕ بنوو یِمو، یِمو تھوو پتہٕ اَسہِ ییٚتہِ اوراد شریٖف حظ۔ اوراد مُبارک چھُ قرآنِ مجیٖد منٛزٕے حظ أمیٖر شاہ ہمدان صٲبو ژورمُت۔ بِلکُل حظ۔ یِمو ژور تَمی منٛز، سُہ چھُ سورُے توحیٖد یوت، قرآنِ پاکٕے یوت۔ تہٕ سُہ دوٚپ یِمو مُسلمانن تَمہِ وقتن، ییٚلہِ یِمو کلمہٕ پوٚر، مُسلمانو ہیٚچھنٲیِکھ ییٚتہِ، دوٚپُکھ، یہِ ہسا یہِ تُہۍ کٔرِو حظ کٲم، یِہوٚے کلمات ٲسۍزیو پران صُبحس تہٕ شامس مسجدن منٛز۔ مسجدن منٛز ٲسۍزیو یہِ پران با جماعت، ژور زٔنۍ آسن، 10 زٔنۍ آسن حظ، یہِ ٲسۍزیو پران۔ تہٕ یِہنٛدِ طُفیلہٕ، یِمو کلماتو، ییٚلہِ مُسلمان باہوشن منٛز آستہٕ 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 وارٕ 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 آے، وۄنۍ ووت اوٚت وقتن تہٕ وٕنکٮ۪ن چھِ تِم اوراد شریٖف، وۄنۍ گوٚو ذہن گوٚو بدل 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 لُکن کُنتھ، یَتھ گٔے واریاہ واریاہ فریٖق بٲزی گٔے۔ تہٕ وٕنکٮ۪ن تہِ چھُ شُکُر خۄدایَس کُن، الحمدللہ، مسجدن منٛز، گرن منٛز ژور زٔنۍ، ٲٹھ زٔنۍ، ترٛےٚ زٔنۍ، یا ختماتن منٛز یا کُنہِ جایہِ کٲنٛسہِ ماجہِ بیٚنہِ آسان چھِ اللہ تعالیٰ ہن کینٛہہ بچہٕ ہن سوٗزمُت تہٕ دَپان، ہے، اوراد شریٖف حظ پَرہاو أمِس یا دروٗدِ نجات پَرہاو۔ اَمہِ کہِ برکتن چھُ أمِس نہ چھُ انجیکشنُک ضوٚرَتھ، نہ چھُ آپریشنُک ضوٚرَتھ، تٔمِس چھُ اللہ تعالیٰ پننی گرِ شوٗب اَنان، پننی گرِ پردٕ کران۔ تہٕ چھِ أسۍ انشاءاللہ وٕنکٮ۪ن تہِ مسجد پاکن منٛز یا ییٚتہِ چھُ اَسہِ وۄرثہٕ لگان، تہٕ أسۍ چھِ اکثر ییٚتہِ اوراد شریٖف، دروٗد نجات پران یا بعضے دستگیٖر صٲبُن ختم شریٖف پرو۔ تہٕ شُکر الحمدللہ رب العالمین، وٕنکٮ۪نس تہِ چھِ 10 زٔنۍ، 20 زٔنۍ، 100 زٔنۍ، وٕنکٮ۪نس تہِ چھِ أسۍ تِم کلمات پران، جا بجا سلام گُزاران، درود پران، دعا منٛگان اجتمٲعی طورس منٛز۔ یہِ ؤنۍ تو، یُس زن ییٚتہِ عُرسہِ مُبارک چھُ مناونہٕ یِوان، تہٕ تَتھ عُرسہِ مُبارکَس منٛز چھا سالہ، ؤریہِ پتہٕ ؤریہِ کانٛہہ ہُرٮ۪ر گژھان لُکن ہُنٛد تعداد؟ انشاءاللہ، آ، گژھان چھُ، گژھان چھُ۔ اگر آز برونٛٹھ 10 ؤری، 15 ؤری، 20 ؤری اوس زٕ زٔنۍ، ترٛےٚ زٔنۍ ٲسۍ سَمان، یا کہِ ماجہِ بیٚنہِ کم آسہٕ یوٚتَن واتان یا شُرۍ ٲسۍ واتان کم۔ شُکر الحمدللہ رب العالمین، وٕنکٮ۪ن چھُ یَتھ پاورٕ ہن تہِ، وٕنکٮ۪ن چھُ زوٗل تہِ زالان، یوٗتاہ توٚمُل ہٮ۪تھ تہِ چھِ کھسان، پونٛسہٕ تہِ چھِ ترٛاوان۔ ٹھیکہٕ در صٲبن ییٚمۍ نہٕ ٹھیکہٕ نِمُت چھُ آسان، تٔمِس تہِ چھُ اللہ تعالیٰ ییٚمہِ دربارٕ چھُس نہٕ خٲلۍ کران کینٛہہ، تٔمِس چھُ دۄگنس، ترٛۄگنس، ژۄگنہٕ سوزان۔ تہٕ أسۍ چھِ انشاء اللہ الرحمن وٕنکیٚن دۄہ کھۄتہٕ دۄہ چھُ ہُران، دۄہ کھۄتہٕ دۄہ چھُ بڑان۔ یُس زن ییٚتہِ یہِ تعمیٖر چھُ کرنہٕ آمُت، مےٚ وٕچھ پانہٕ تہِ واریاہ بہتریٖن تعمیٖر، واریاہ مُکمل تعمیٖر چھُ یہِ تقریٖباً۔ تہٕ یہِ کَمہِ ذٔریعہٕ آو اَتھ کرنہٕ؟ یہِ چھا ییٚتہِ گام برادٔری ہُنٛد اَتھٕ کِنہٕ یہِ چھُ گورمٮ۪نٛٹُک؟ اوقاف کہِ ذٔریعہٕ آو کرنہٕ۔ مطلب گام برادٔری۔ اَوا، اَوا، گام برادٔری۔ اہن حظ، آ، گام برادٔری۔ تہٕ کُلس پٮ۪ٹھ چوٗنٛکہِ آز چھِ سٲنۍ یِم ناظریٖن، یِم تہِ چھِ وٕچھان بڑٕ شوقہٕ سان، تہٕ گۄڈٕنِچ کَتھ چھِ تُہُنٛد شُکریہ کہِ تۄہہِ دِتوٕ اَسہِ یہِ ٹایم سانٮ۪ن ناظریٖنَن خٲطرٕ، تہٕ بیٚیہِ یِہُنٛد تہِ شُکریہ یِمو وٕچھ یہِ ویٖڈیو اَنٛدَس تامَتھ۔ تہٕ یہِ ؤنۍ تو ٲخرَس پٮ۪ٹھ کیٛاہ میسیج، کیٛاہ اطلاع روزِ لُکَن تامَتھ؟ آز چھِ ییٚتہِ یَتھ ژٲنٛسَر علاقَس منٛز موٗجوٗد، پَگاہ آسو أسۍ بیٚیہِ جایہِ، کٲلۍ کٮ۪تھ بیٚیہِ جایہِ۔ اَتھ مُتعلِق کیٛاہ میسیج چھُو تُہۍ یَژھان دِنۍ؟ مطلب، یُس اَسہِ یہِ پروگرام چھُ سٹارٹ کوٚرمُت کہِ پرٛٮ۪تھ کُنہِ زیارتن پٮ۪ٹھ اکھ نتہٕ اکھ پروگرام ڈِسایڈ کرنُک، یا یہِ چھا بہتر؟ تہٕ بیٚیہِ کیٛاہ میسیج چھُو تُہۍ یژھان سانٮ۪ن لُکن، سانٮ۪ن نوجوانن دِنۍ، یہِ زیارت شریف مدِ نظر تھٲوِتھ؟ انشاء اللہ الرحمن، یہِ حظ چھُ پروگرام رُت، یہِ گژھِ روزُن تہِ برونٛٹھ کُن انشاء اللہ، آیندٕ پکوُن امہِ کھۄتہٕ زیادٕ زیادٕ بہتریٖن۔ تہٕ تُہۍ تہِ واتنٲیِو لُکن نِش کہِ دٔپِوکھ یہِ ہسا یِتھ پٲٹھۍ، اتھ منٛز چھُ جانیر، اتھ منٛز چھُ رٕژر، بِلکُل۔ یِم چھِ آلِ نبی، اولادِ نبی صلی اللہ علیہ وسلم، اللہ تعالیٰ سٕنٛدۍ ٹٲٹھۍ پاک مُقدس، تہٕ یِہنٛدِ طُفیلہٕ، یِہنٛدِ وسالتہٕ چھِ حاجت بنٛدی نیران، بِلکُل۔ تہٕ کامرٲبی کامرٲنی لبان ہر کُنہِ رنگہٕ، ییٚمِس ییٚمہِ قٕسمُک حاجت چھُ۔ تہٕ اللہ تعالیٰ چھُس روا کران یِہنٛدے ذٔریعہٕ، یِہنٛدے، کیازِ منٛگُن چھُ خۄداے سٕے، مگر یِم چھِ وسالت دار، بِلکُل۔ یِم چھِ مددگار، یِم چھِ اللہ تعالیٰ ہن سوٗزمٕتۍ۔ تہٕ انشاء اللہ الرحمن حظ، یِم پروگرام گژھن انشاء اللہ آیندٕ خٲطرٕ بیٚیہِ۔ اگر تُہۍ بیٚیہِ تہِ یور یژھِو یُن، انشاء اللہ دۄہ کھۄتہٕ دۄہ، دۄہ کھۄتہٕ دۄہ کرِ یتھ اللہ تعالیٰ زیادَے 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 زیادٕ گژھِ ہُرٮ۪ر۔ چلو۔ انشاء اللہ ہُرٮ۪ر گژھِ۔ چلو حظ، تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ اَسہِ ٹایم دِنہٕ خٲطرٕ۔ ناظریٖن محترم، ساروی کھۄتہٕ بوٚڑ تُہُنٛد تہِ شُکریہ چھُس کران، تۄہہِ وٕچھِو ویٖڈیو وٕنِس تام۔ تہٕ بیٚیہِ أتھۍ سۭتۍ سۭتۍ یِتھ کٔنۍ زَن اَتھٮ۪ن پیوٚو مےٚ شعر اکھ یاد، مغروٗر اِنسان پتھر ترٛاو خُدی، یِم نار دٔدی تِم بنے شاہ، یِمے نار دٔدی وارٕ وارٕ دٔدی، یِم نار دٔدی تِم بنے شاہ۔ تہٕ ناظریٖن محترم، ساروی کھۄتہٕ بوٚڑ ٲخرس پٮ۪ٹھ کرہو یہِ نصیحت گۄڈٕ پننِس پانس تہِ، تَمہِ پتہٕ چھُو تۄہہِ سارنٕے دوستن تہِ، یِم یہِ ویٖڈیو وٕچھان آسان، کہِ پنٕنۍ یۄس یہِ مغروٗری چھِ، یہِ ترٛٲیِو پتھر۔ چاہے کہِ اِنسان یتھ دُنیٲیی لیولہِ پٮ۪ٹھ کتٮ۪ن تہِ موٗجوٗد آسہِ، چاہے تھوٚد کانٛہہ اعلیٰ مقام چھُ أمِس اللہ تعالیٰ ہن عطا کوٚرمُت، یا یہِ کۭژاہ تہِ دولت أمِس نِش موٗجوٗد چھِ، البتہ اِنسانس پزِ کہِ سُہ روزِ پننِس حدس منٛز قٲیِم تہٕ دٲیِم، اِنسٲنیتُک یُس سوٚتھ چھُ، سُہ تھایہِ برقرار۔ تہٕ أتھۍ سۭتۍ سۭتۍ یہِ مزٕدار پروگرام مزیٖد وٕچھنہٕ خٲطرٕ روٗزِو اَسہِ سۭتۍ جُڑِتھ۔ تہٕ ناظریٖن محترم، اگر تُہۍ یہِ video YouTube channel voice of صوٗفیٖزمس پٮ۪ٹھ چھِو وٕچھان، تیٚلہِ کٔرِو سون YouTube channel voice of Sufism subscribe. تہٕ اگر تُہۍ یہِ ویٖڈیو فیس بُکس پٮ۪ٹھ چھِو وٕچھان، تیٚلہِ کٔرِو سون page voice of Sufism follow. تہٕ دِیِو أتھۍ سۭتۍ سۭتۍ میٲنِس میزبان کیمرا مینس سۭتۍ اجازت، تہٕ بہٕ تُہُنٛد میزبان ساحل احمد بٹ۔ السلام علیکم۔